حدیث مبارکس منٛز آمُت چھُ، حضرت کائناتٕکۍ تاجدارن فرموو صلی اللہ علیہ وسلم، پگاہ یِن ترٛےٚ شخص میدانِ حشرس منٛز پیش کرنہٕ۔ اکھ یی دُنیہُک سرمایہ دار پیش کرنہٕ، بیٚیہِ یی دُنیہُک ییٚمۍ جہاد فی سبیل اللہ کوٚرمُت آسہِ، مُجٲہِد یی پیش کرنہٕ، بیٚیہِ یی دُنیہُک عالم پیش کرنہٕ۔ اللہ تعالیٰ فرمایہِ أمِس سرمایہ دارس، وَن سا، ژےٚ کریمکھ مےٚ، کریمے ژےٚ عنایت عطا، احسان تھایمے، نعمتو سۭتۍ کریمتھ مالا مال، ژےٚ کتھ منٛز کوٚرُتھ تہِ خرٕچ؟ ژٕ بنایامتھ مےٚ خود کفیل۔ ژٕ بنایامتھ مےٚ خود کفیل۔ کانٛہہ تنگی تھایمے نہٕ، کانٛہہ تنگ دستی ٲسٕے نہٕ ژےٚ۔ ژےٚ کتھ منٛز کوٚرُتھ یہِ پنُن مال پتہٕ مالِ دُنیا صرف تہٕ خرٕچ؟ یہِ کرِ عرض رب العالمین، مےٚ کوٚر یہِ مالِ دُنیا چانٮ۪ن وتن منٛز خرٕچ۔ مسجدن دیُتُم، درسگاہن دیُتُم، دارالعلومن دیُتُم، لائبریری کھولم، یتیمن کوٚرُم پرورش، مۄنڈن کٔرٕم پرورش، مساکینن محتاجن کٔرٕم پرورش۔ یِمے گٔے نا دیٖنچہِ وتہٕ؟ یِمے گٔے نا دیٖنچہِ وتہٕ؟ کٕم گٔے؟ یِمے وتہٕ۔ اللہ تعالیٰ فرمایس نہ، ژےٚ اوسُے نہٕ یہِ غرض کینٛہہ۔ ژٕ اوسُکھ دپان، مےٚ گژھن دُنیاہس منٛز ونٕنۍ، یہِ چھُ سخی، یہِ چھُ سخاوت کران۔ ژےٚ آے دُنیاہس منٛز وننہٕ تہِ، یہِ ہسا چھُ سخی۔ چون آو تتہِ تذکرٕ کرنہٕ دُنیاہس منٛز، چون آو پھِرنہٕ، فلٲنۍ دیُت یوٗت، اعلان تہِ گوٚو۔ عوامس منٛز گٔے شہرت۔ تتہِ میوٗلُے ژےٚ امیُک معاوضہٕ، ییٚمہِ معاوضہٕ خٲطرٕ ژےٚ یہِ کریٛاے۔ ییٚتہِ چھُنہٕ چانہِ خٲطرٕ میٲنِس دربارس منٛز کانٛہہ یتھ اجر۔ یہِ ترٛٲیِو سا جہنمس۔ دوٚیِم یی حٲضِر کرنہٕ مُجاہد، ییٚمۍ راہِ حقس منٛز آسہِ بظٲہِر سانیو نظرو یُس آسہِ راہِ خدایس منٛز شہیٖد گوٚمُت، یہِ شہیٖد تہِ یی حٲضِر کرنہٕ۔ اللہ تعالیٰ فرمایس، وَن ژےٚ کریمے مےٚ جوانی عطا، قوت عطا، طاقت عطا، شجاعت عطا، بہادری عطا، صحت عطا، ژےٚ کتھ منٛز کوٚرُتھ یہِ خرٕچ؟ یہِ دپہِ رۄبِ کائنات، مےٚ کوٚر چٲنِس دربارس منٛز یہِ جوٲنی خرٕچ، چانہِ وتہِ منٛز آو ضروٗرت۔ دُشمن ٲسۍ دیٖنس خلاف لڑان، بہٕ آس تِمن مقابلہٕ ضروٗرت۔ اللہ تعالیٰ فرمایس، حضور فرما، ان اللہ لا ینظر الی صورکم و اموالکم، خدا چھُنہٕ تُہنٛدِس مالس یا تُہنٛدٮ۪ن شکل و شمٲیلن وٕچھان کینٛہہ، ولکن ینظر الی قلوبکم، تٔمِس کتھ پٮ۪ٹھ چھِ نظر سٲنِس؟ سُہ چھُ دِل سٲنۍ ماپان۔ کتھ پٮ۪ٹھ چھَس نظر؟ دِل پر، دِل پر۔ سُہ چھُنہٕ وٕچھان ظٲہِرس۔ سُہ کتھ وٕچھان؟ دِلس، دِل، اگر دِل سون کھوٚت اوس، سٲنِس دِلس منٛز کانٛہہ لغزش ٲس، سٲنِس دِلس منٛز کھۄچر اوس، سٲنِس دِلس منٛز کساوت ٲس، کانٛہہ معاوضہٕ ترِ نہٕ اَسہِ دربارِ ایزدی منٛز۔ اللہ تعالیٰ فرمایس، ژٕ درٛاکھ اَمہِ خٲطرٕ تُلُتھ ہتھیار، مےٚ گژھن وَنٕنۍ سٲری، یہِ چھُ مُجٲہِد۔ ژےٚ آے تَتہِ وَننہٕ مُجٲہِد۔ یہِ ہسا گوٚو خۄداے سٕنٛدِ وَتہِ منٛز شہیٖد۔ تَتہِ گوٚو چون چرچہٕ۔ دُنیاہَس منٛز گوٚو چون چرچہٕ، تَتہِ گٔے چٲنۍ شہرت۔ میٲنِس دربارَس منٛز چانہِ خٲطرٕ کانٛہہ معاوضہٕ چھُنہٕ کینٛہہ۔ ترٛٲیِن ژٕ ییٚتہِ جہنمس۔ ترٛیٚیِم یی عٲلِم کرنہٕ پیش۔ أمِس فرمایہِ رب العالمین، ژٕ کریمکھ مےٚ تَمہِ سرمایہِ سۭتۍ مالا مال، تَمہِ دولت سۭتۍ مالا مال، یَتھ دولتس نہٕ ژوٗرٕ سُنٛد خطرٕ، نہٕ نارُک خطرٕ، لوٗٹُک خطرٕ نہٕ، زوالُک خطرٕ نہٕ، فنہُک خطرٕ نہٕ۔ یہِ چھِ لازوال دولت اکھ علم۔ سورُے گژھِ فنا مگر چھُ موٗجوٗد روزان۔ وَن سا، ژےٚ کیٛاہ کوٚرُتھ؟ یہِ دَپہِ رب العالمین، مےٚ پرنٲے لوٗکھ۔ پانہٕ پوٚرُم، تِم تہِ پرنٲیِم۔ تِمن اوسُس تبلیغ کران، تِمن اوسُس ہُہ کران، دارالعلومس منٛز اوسُس کران، یہِ اوسُس کران۔ اللہ تعالیٰ فرمایس، ژٕ اوسُکھ دپان، مےٚ گژھن ونٕنۍ دُنیاہس منٛز شیخ الحدیث یا مولوی یا مفتی، تہِ آے ژےٚ وننہٕ۔ پنٕنۍ شہرت لٔبٕتھ ژٕ تتہِ۔ کتہِ؟ جواب ؤنِو، کتہِ؟ دُنیاہس منٛز ٲسۍ ژےٚ تِم چیٖز، تِمو چیٖزو سۭتۍ آکھ ژٕ دُنیاہس منٛز ماننہٕ، پُکارنہٕ۔ آخرتس منٛز چانہِ خٲطرٕ کٕہٕنۍ حصہٕ چھُنہٕ میانہِ۔ ترٛٲیِو سا یہِ جہنمس۔ گویا حشر گژھِ کتھ پٮ۪ٹھ؟ اخلاصس پٮ۪ٹھ، نیتس پٮ۪ٹھ گژھِ۔